ماہِ رمضان چھُ پکان، تمہِ خٲطرٕ چھِ وسیع تیٲری کرٕنۍ، علمٕچ، ایمانٕچ، عملن ہٕنٛز، تلاوتٕچ، تدبرٕچ، توبہٕچ، اور اگر پٔتِم آسہِ کٲنٛسہِ بقایا، تہٕ سُہ چھُ یِمنٕے دۄہن مکمل کرُن قضا۔ اگر کٲنٛسہِ پٔتِم آسہِ وٕنہِ تہِ، خاص طور خواتیٖنن، یِم عذرٕ موٗجوٗب ترٛاوان، پتہٕ چھِ تسویٖفُک شکار گژھان، از تھاوو، نوِ رٮ۪تہٕ تھاوو، بیٚکہِ رٮ۪تہٕ تھاوو۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا کہ اگر کٲنٛسہِ خاتوٗنہِ اتھ ٹایمس تام تہِ باقی آسہِ روٗزمٕژ، رمضانُک پیریڈ یِنہٕ برونٛہہ برونٛہہ گژھن تِم پنٕنۍ پٔتِم قضا مکمل کرٕنۍ، مگر استقبال خٲطرٕ چھِ أزی پٮ۪ٹھ تیٲری کرٕنۍ۔ پننیو عملو سۭتۍ، عملن منٛز چھِ بہتری انٕنۍ، تِکیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان کہ رسول رحمت صلی اللہ علیہ وسلم وٕچھ نہٕ اَسہِ تیٖتیٛاہ رمضان پتہٕ کُنہِ رٮ۪تس منٛز روزٕ تھاوان، ییٖژاہ تِم روزٕ ٲسۍ تھاوان کتھ منٛز؟ یتھ شعبانس منٛز۔ اور یِتھے کٔنۍ تلاوت قرآنُک تہِ اوس تقاضہٕ بڑان، اور یِم امِکۍ بیٚیہِ معاملات چھِ، تِمن منٛز تہِ ٲسۍ زیادٕ بہتری انان حضرت رسول اکرم صلی اللہ علیہ وسلم رمضان کِس استقبالس منٛز۔ اسہِ چھُ یہِ اعتقاد، اسہِ چھُ یہِ ایمان کہ دیٖن گژھِ مکمل، گوٚو مکمل عرفات کِس مٲدانس منٛز۔ مگر ییٚلہِ لوٗکھ عرفٲتی دیٖنس فالو کرن، یِم گژھن کُنی آٹومیٹکلی۔ مگر ییٚلہِ لوٗکھ اتھ منٛز، اتھ چھِ ونان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، اتھ چھِ ونان نقل، اصول فقہ چھِ اصطلاح۔ اور اتھ مقابلہٕ یِم لوٗکھ رایَن تہٕ قیاسن پٮ۪ٹھ پٔکۍ، تتھ چھِ ونان عقل۔ یوٚتتھ تامتھ لوٗکھ نقلہِ سۭتۍ، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، یہِ حض منحصر، محدوٗد روٗدۍ، توٚتتھ تامتھ اوس تِہنٛدٮ۪ن صفن منٛز اجتماعیت۔ مگر ییٚلہِ لوٗکھ نقل لٔگۍ سمجھنہِ پننہِ عقلہِ معیارٕ سۭتۍ، عقلن ہُنٛد تفاوت، عقلن ہٕنٛدۍ درجات ٲسۍ مختلف۔ نتیجتاً یِمو عقل کٔر مقدم اللہ تعالیٰ سٕنٛدِ فرمانس یا رسول اکرم صلی اللہ علیہ وسلم فرمانس، تِم گٔے امہِ عقلی تفاوت سۭتۍ مختلف لاینن، مختلف گروپن، مختلف گروہن منٛز تقسیٖم۔ یا ییٚلہِ نہٕ کٲنٛسہِ انسانن کتاب اللہ تہٕ سنت رسول اللہ پانس خٲطرٕ زون کٲفی، عرفٲتی دیٖن زون پانس خٲطرٕ کٲفی، یِنہٕ وٲلۍ ایڈیشن، تِمو کٔرۍ تِم تقسیٖم، تِمو کٔرۍ تِم گروپن منٛز تقسیٖم۔ سون ایمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ امام اعظم۔ ییٚمہِ ساتن لوٗکھ گوٚو کائناتس منٛز مختلف فلسفن منٛز، مختلف شعبن منٛز، مختلف گروہن منٛز بدل بدل امام اعظم ژھٲنٛڈۍ، اور حقیقی محمد رسول اللہ صلی اللہ علیہ وسلم نہِ اطاعت نِش پھِرُکھ بُتھ۔ پننٮ۪ن امامن کُن وٕچھِتھ کٔرٕکھ قولِ مصطفیٰ ہس تاویل، یا کٔرٕکھ تحریف، یا کٔرٕکھ تنسیخ، یا کٔرٕکھ تضعیف، یا دِتُکھ سُہ کمزور قرار۔ نتیجتاً امہِ رجحان سۭتۍ گٔے تِم تہِ افتراقٕکۍ اور امت کہِ وحدت کہِ صراط مستقیم نِش گٔے تِم لۄکچن پگڈنڈین پٮ۪ٹھ روان۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، جزیرۃ العرب والٮ۪ن ییٚلہِ توحید و سنتٕچ نعمت میٖج، فرمووُن، شیطانا گوٚو مایوس، وۄنۍ ہا ہیٚکِو نہٕ تۄہہِ شرک کرنٲوِتھ کینٛہہ، وۄنۍ ہا ہیٚکِو نہٕ تۄہہِ بدعتن منٛز مبتلا کٔرِتھ کینٛہہ، ولکن بالتحریش بینہم۔ اکھ وار چلوٕ تٔمۍ سُنٛد۔ سُہ تار کیٛاہ چھُ؟ سُہ وار کیٛاہ چھُ؟ محمد تہٕ احمد۔ 40 ؤرین ہُنٛد یارانہٕ، 10 ؤرین ہُنٛد دوستانہٕ۔ مگر یی أتی بیٛاکھ، یِہوٚے وَنہِ محمدس، احمدن وَنہِ یہِ راتھ یِتھ کٔنۍ۔ اور یہِ شخص پننہِ قلت تجربہٕ سۭتۍ، پننہِ کم پختگی، دماغی پختگی سۭتۍ، 40 تہٕ 10 ؤرین ہُنٛد پنُن تجربہٕ دفن کٔرِتھ، امہِ اکہِ کتھِ سۭتۍ پنُن رشتہٕ کمزور کران، پننہِ صفہٕ جدا کران۔ کیازِ راتھ پکنٲو أکۍ نفرن کھیٚیہِ چُغلۍ۔ أمۍ ؤنۍ کتھ، یہِ سونٛچنہٕ بغٲر، اما أمۍ کیازِ ؤنۍ؟ أمِس کیٛاہ مقصد اوس؟ أسۍ ما کرہو أمۍ سٕنٛزٕے وَتھ بنٛد؟ اَسہِ ما ٲس أمۍ سٕے بین لاگٕنۍ؟ مگر اَسہِ چھُ پننٮ۪ن 40، 10، 15، 5 ؤرین ہُنٛد مٔشِتھ گژھان اور أسۍ چھِ أکِس چُغلۍ کھٮ۪نہٕ وٲلۍ سٕنٛز چُغلہِ پٮ۪ٹھ پنٕنۍ اجتماعیت، پنٕنۍ یکجہتی، پنُن برادرہُڈ، پنُن یارانہٕ، پنٕنۍ دوستان چھِ أسۍ دفن کران۔ ییٚلہِ زن سٲنۍ سلف ٲسۍ ونان، ییٚلہِ تِہنٛدِس بٲے سٕنٛدِ طرفہٕ تۄہہِ کانٛہہ یِژھ تِژھ کتھ آیہِ، خلاف توقع گوٚو کانٛہہ معاملہٕ، ابحث عنہ، ابحث لہ 70 عذرا۔ 70 عذر ژھانٛڈ ژٕ تٔمِس خٲطرٕ۔ ہے، شاید آسہِ تٔمۍ یہِ ووٚنمُت، تٔمۍ آسہِ یِتھ کٔنۍ ووٚنمُت۔ شاید آسہِ تَتھ یہِ وجہ۔ شاید ما آسہِ أمِس بوزنَس فرق گٔمٕژ۔ شاید آسہِ أمۍ فلٲنِس مُتعلِق ووٚنمُت، مگر أمۍ سمجھ۔ یِتھَے کٔنۍ چھِ ژےٚ أمِس خٲطرٕ عذر ژھانٛڈٕنۍ کوٚت تام؟ 70 تام۔ ییٚلہِ 70 عذر ژھٲنٛڈِتھ تہِ ژےٚ پننِس بٲیِس خٲطرٕ عذر قابلِ قبوٗل میوٗل نہٕ، اَمہِ پتہٕ چھُے ژےٚ حُکُم، فقل لعل له عذرا۔ تَمہِ پتہٕ وَن، دَپ، مےٚ توٚر نہٕ عذر فِکرِ، مگر آسہِ ما أمِس کانٛہہ وجہ، آسہِ ما أمِس کانٛہہ عذر، مگر أمۍ سٕنٛز یہِ چغل خوری، أمۍ سٕنٛز یہِ خبر پکناوٕنۍ، أمۍ سٕنٛز یہِ افواہ بٲزی، یِم دِژ پننِس رشتس، پننِس تعلقس، پننِس جماعت کِس وحدتس، پنٕنۍ اجتماعیت پامال کرنس منٛز مہ بن أمۍ سُنٛد معین، مددگار تہٕ مُمد کینٛہہ۔ اللهم علمنا ما جهلنا وانفعنا بما علمتنا، ربنا زدنا علما۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم أبرم لهذه الأمة أمر رشدها، يعز فيها أهل طاعتك ويذل فيها أهل معصيتك، ويؤمر فيها بالمعروف وينهى فيها عن المنكر. اللهم آمين يا رب العالمين. سٲری تعریف، شکر و سپاس، حمد و ثنا، عظمت تہٕ کبریٲیی، باجر تہٕ تھزر چھُ برحق تس ذاتِ ذوالجلال والاکرامس، یسُنٛد نامِ پاک چھُ حضرت اللہ جل شانہ، یُس رب سون خالق تہٕ مالک تہٕ رازق چھُ، یُس ییٚمہِ کائناتُک نظام چلاونس منٛز کٲنٛسہِ معین سُنٛد، کٲنٛسہِ مشیر سُنٛد، کٲنٛسہِ وزیر سُنٛد محتاج چھُنہٕ کینٛہہ۔ سُہ چھُ الہ الحق الاحد الصمد، بے نیاز رب۔ أسۍ چھِ سٲری تس سٕنٛدِس دربارس منٛز نیاز مند۔ سُہ چھُ القوی المقتدر القادر۔ أسۍ چھِ کمزور، لاچار تہٕ بے بس۔ سُہ چھُ خالق، أسۍ چھِس مخلوق۔ سُہ چھُ معبود برحق، أسۍ چھِ تس سٕنٛدۍ عبادت گزار۔ تٔمۍ کٔرۍ ربن أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ اے اہل توحید، اے امت اسلامیہ، تُہۍ تہِ پرزنٲوہُن پنُن رب، تسٕنٛز عظمت شان، تسُنٛد مقام الوہیت تہٕ ربوبیت اور مقصد تخلیق عبادت کٔرِو تسٕنٛدِس دربارس منٛز پیش۔ بے شمار درود و سلام بر ذات افضل الثقلین، امام الانبیاء، سید ولد آدم، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس متعلق اللہ تعالیٰ ہن فرموو، عبدا اذا صلی۔ بیٚیہِ فرمووُن، سبحان الذی اسری بعبدہ۔ رسالت تہٕ نبوت، تسٕنٛز عظیم شان، مگر رسول رحمتن صلی اللہ علیہ وسلمن ہُنٛد بندے خاص آسُن، یہِ کوٚر اللہ تعالیٰ ہن بڑٮ۪ن مقاماتن، بڑٮ۪ن انعاماتن وِزِ ذکر۔ گوٚو، انسانس منٛز گژھِ بٔڑ صفت بندگی ہُنٛد اظہار تہٕ بندگی ہٕنٛدۍ تقاضہٕ پوٗرٕ کرٕنۍ۔ رسالت تہٕ نبوت، یہِ اوس رب کائناتن تِمن عظیم خصوصیت، عظمت، بٔڑ نعمت عطا کٔرمٕژ، ییٚمہِ سۭتۍ تِم سارنٕے جہانن پٮ۪ٹھ فوقیت، عظمت تہٕ افضلیت کِس اعلیٰ مقامس پٮ۪ٹھ ٲسۍ فٲیز۔ مگر اتھ سۭتۍ سۭتۍ تِہُنٛد عبدِ خاص، پسندیدہ بندٕ آسُن، یہِ تہِ چھِ اکھ بٔڑ صفت۔ یۄس لٲزمی طور یِم تقاضہٕ چھِ کران کہِ محمد عربی صلی اللہ علیہ وسلم ٲسۍ بنی آدمہٕ منٛزٕ، بشر ٲسۍ، انسٲنی ضروریاتن ہٕنٛدۍ تقاضہٕ ٲسۍ تِمن تہِ، عیال تہٕ تِمن خٲطرٕ زینُن، انسٲنی زندگی ہٕنٛدۍ تقاضہٕ تِم تہِ ٲسۍ درپیش، سردی گرمی ہٕنٛدٮ۪ن اثراتن، تِمو سۭتۍ تہِ ٲسۍ تِم متاثر سپدان۔ مگر امہِ باوجود اللہ تعالیٰ ہن کٔرۍ تِم نبوت تہٕ رسالت کِس اعلیٰ مقامس پٮ۪ٹھ فائز، تاکہ کھٮ۪ن چٮ۪ن والٮ۪ن، زینن تہٕ کماون والٮ۪ن، یتھ روے زمینس پٮ۪ٹھ بسن والٮ۪ن انسانن خٲطرٕ بنن تِم رول ماڈل، نمونہٕ، اسوہ۔ یِہوے پیغمبر صلی اللہ علیہ وسلم چھِ اسہِ عظمتٕکۍ اسرار، ترقی ہٕنٛدۍ اسباب، برونٛہہ پکنٕکۍ ذرائع، رۄب سُنٛد قرب حٲصِل کرنٕکۍ احکامات تہٕ عقٲیِد ہیٚچھناوان۔ أمۍ سٕے عظمت وٲلِس پیغمبرس پٮ۪ٹھ کٔرِن اللہ سبحانہ و تعالیٰ بے شمار درود نازل، رحمت نازل، برکت نازل۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے امت مسلمہ، اللہ تعالیٰ تہٕ رسول اکرم صلی اللہ علیہ وسلم چھِ واجب الاطاعت۔ تِہنٛدِس فرمانس تہٕ حکمس چھنہٕ کُنہِ دلیل ہٕنٛز ضرورت۔ علماء تہِ کرن بیان، امراء تہِ کرن بیان، مگر تِہنٛدٮ۪ن بیانن چھُ شرط کہِ تِم گژھن اللہ تعالیٰ سٕنٛدۍ تہٕ رسول اکرم صلی اللہ علیہ وسلم نٮ۪ن فرموداتن تابع آسٕنۍ، تیٚلہِ چھِ تِہنٛز اطاعت۔ توے فرمو رب ذوالجلال والاکرامن، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اے ایمان والیو، اللہ تعالیٰ سٕنٛز کٔرِو اطاعت، رسول اللہ صلی اللہ علیہ وسلم کٔرِو اطاعت، بیٚیہِ پننٮ۪ن زِٹھٮ۪ن ہٕنٛز۔ اولی الامر، امراء تہٕ علماء چھِ اتھ منٛز دٲخل۔ نقطہٕ چھُ اتھ منٛز کہِ اللہ تعالیٰ سُنٛد ییٚمہِ ساتہٕ ذِکر آو، تتٮ۪تھ آو مستقل لفظ اطیعوا۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم ذِکرِ مبارک آو، تتٮ۪تھ تہِ آو و اطیعوا لفظ۔ مگر ییٚمہِ ساتہٕ و اولی الامر آو، تتٮ۪تھ آو نہٕ و اطیعوا کینٛہہ، تتٮ۪تھ آو و اولی الامر منکم۔ یعنی یہِ کوٚرُکھ عطف پٔتمِس اطاعتس پٮ۪ٹھ۔ اگر یِہُنٛد فرمان، یِہٕنٛز گایڈنس، یِہٕنٛز رہبری ہُمن دۄن اطاعتن تابع آسہِ، تیٚلہِ چھو تۄہہِ یِہٕنٛز تہِ اطاعت کرٕنۍ۔ مسلمانو، ییٚمہِ ساتہٕ أسۍ سُہ دیٖن چھِ پران، تِم عقٲیِد چھِ پران، تِم احکامات چھِ پران، تِم عبادات چھِ پران، تِم اخلاقیات چھِ پران، تِم تزکیہ نفس تہٕ تہذیب سلوکٕکۍ اسرار تہٕ رموز چھِ پران، اسہِ چھِ اسلام چہِ بُنیادٕ، اسلامٕکۍ اصوٗل یِوان بیان کرنہٕ۔ ییٚتٮ۪تھ سرِ فہرست توحید باری تعالیٰ، دوٚیمِس نمبرس پٮ۪ٹھ چھُ اطاعت رسول۔ مگر ییٚمہِ ساتہٕ علماء سلف، منہج سلف چھِ بیان کران، تتہِ چھُ توحیدُک ذِکر یِوان، اتباع سنتُک ذِکر یِوان، منہج سلف صالح ہٕنٛز پاسدٲری یِوان۔ امی موٗجوٗب چھُ اہل علمو عقیٖد چٮ۪ن کِتابن منٛز ولزوم جماعت المسلمین یہِ اکھ اصوٗل ذِکر کوٚرمُت کہِ اہل اسلامن پزِ مسلمانن ہٕنٛز جماعت سۭتۍ پیوستہ رہ شجر سے امید بہار رکھ۔ یِمن چھُ مسلمانن ہٕنٛزِ جماعت سۭتۍ، تِہنٛدِس اجتماعیتس سۭتۍ، تِہنٛدِس وحدتس سۭتۍ، تِہنٛدِس مِلژارس سۭتۍ، تِہنٛدِس اخوتس سۭتۍ، تِہنٛدِس اتھواسس سۭتۍ جُڑِتھ روزُن۔ تمہِ نِش چھُنہٕ الگ گژھُن کینٛہہ۔ یِہوے وجہ چھُ کہِ شریعت اسلامیَن یِم اعمال تہٕ عقٲیِد بیان کٔرۍ، تِم چھِ أکِس اِنسانَس ذہن بناوان اجتماعیتُک۔ تُہۍ وٕچھِو، ییٚتہِ اَسہِ توحیٖدُک حُکُم آو دِنہٕ، تَتہِ آو حُکُم دِنہٕ، یہِ نہٕ تفرقٕکۍ شِکار گٔژھِو۔ اَمیُک مطلب چھُ، کلمہ توحیٖدس منٛز چھُ اُمتس جوڑنُک مزاج، اُمتس أکِس رۄب سٕنٛدِس دربارس منٛز محوِ سجود کرنُک اجتماعی طور پر امیُک حکم، امیُک راز، ییٚمہِ ساتن بٲنگۍ دۄہس منٛز پانٛژِ پھِرِ حی علی الصلاۃ تہٕ حی علی الفلاح چھُ پران۔ یہِ حی علی الصلاۃ، پٔکِو کام نمازِ کُن، حی علی الفلاح، پٔکِو کامیٲبی کُن۔ یہِ فلاح تہٕ یہِ صلاح، یِم چھِ اسہِ اجتماعیت ہیٚچھناوان۔ باجماعت پانٛژھ نماز پرنہِ اور صفس منٛز پھیٚکِس سۭتۍ پھیوٚک، گۄڈس سۭتۍ گۄڈ رلٲوِتھ، کھۄرس سۭتۍ کھۄر رلٲوِتھ کھڑا گژھنُک یُس حکم چھُ آمُت دِنہٕ، یہِ چھِ علامت کہِ اسلام چھُ یژھان اسہِ أکسٕے صفس منٛز، أکسٕے اجتماعیتس منٛز، وحدت امت کِس خانس تہٕ خاکس منٛز چھُ یژھان جمع کرُن۔ توے فرمووُکھ، من وصل الصف وصلہ اللہ، یُس صف رلایہِ، اللہ تعالیٰ مِلایہِ تِمن تہِ، مگر یُس صفس ژٹہِ، اللہ تعالیٰ ژٹہِ تِمن تہِ۔ گوٚو، اتہِ پٮ۪ٹھ چھِ نیران اجتماعیتٕکۍ، وحدتٕکۍ اثرات۔ اور ییٚمہِ ساتن یِمن پانٛژن وقتن منٛز حی علی الصلاح تہٕ حی علی الفلاح کِس نداہس پٮ۪ٹھ اہل توحید اللہ تعالیٰ سٕنٛدِس گرس منٛز عبادت خٲطرٕ جمع چھِ گژھان، تہٕ یِم چھِ أکِس یوٗنٹس، أکِس حلقس، أکِس محلس، أکِس بستی، أکِس مارکیٹس یا أکِس گامہٕ کٮ۪ن لوٗکن أکِس جایہِ جمع گژھنُک دۄہس تہٕ راتس منٛز پانٛژِ پھِرِ حُکم دِوان، تاکہِ اکھ پرٛزناوان پننِس رۄبس، اکھ کران دیٖنٕکۍ تقاضہٕ پوٗرٕ، بیٚیہِ ہٮ۪ن اکھ أکِس سام، اکھ أکۍ سٕنٛز خوشی، اکھ أکۍ سٕنٛز غمی، اکھ أکۍ سٕنٛز راحت، اکھ أکۍ سٕنٛز خبرگیری، اکھ أکِس سۭتۍ مودت، اکھ أکِس سۭتۍ مساوات، اکھ أکِس سۭتۍ ہمدردی، اکھ أکِس سۭتۍ غم گُسٲری ہٕنٛدۍ جذبات کران یِم شیئر۔ مثل المؤمنین فی توادہم، فرمو رسول رحمتو صلی اللہ علیہ وسلمو، اخوتٕکۍ، اجتماعیتٕکۍ، ملژارٕکۍ، برادرہُڈٕکۍ یِم اصوٗل کمن بنیادن پٮ۪ٹھ گژھن جمع، اور مسلمانن ہٕنٛز مثال کیٛاہ چھِ؟ فرمووُکھ، مثل المؤمنین، مومنن ہٕنٛز مثال چھِ فی توادہم، پانہٕ وٲنۍ اکھ أکِس سۭتۍ ماے محبت، الفت تہٕ مودت اختیار کرنس منٛز۔ وتعاطفہم، پانہٕ وٲنۍ اکھ أکِس سۭتۍ جذباتن ہٕنٛز ہم آہنگی منٛز۔ وتراحمہم، پانہٕ وٲنۍ اکھ أکِس پٮ۪ٹھ رحم کرنہٕ کٮ۪ن، رحم کٮ۪ن تقاضن تہٕ رحم کرنہٕ کٮ۪ن جذباتن منٛز چھِ یِہٕنٛز مثال کمثل الجسد الواحد، زن چھِ محلٕکۍ لوٗکھ، بستی ہٕنٛدۍ لوٗکھ، علاقٕکۍ لوٗکھ، امت مسلمو کی وسیع طبقہٕ، یِم چھِ کمثل الجسد الواحد، أکسٕے جسمس، أکسٕے جسمٕکۍ پٲٹھۍ۔ اذا اشتکى منه عضو، ییٚلہِ امہِ جسمہٕ کِس أکِس تانس شکایت آسہِ، تکلیف آسہِ، مرض آسہِ، کمزوری آسہِ، چیلنج آسہِ درپیش، کمثل الجسد الواحد اذا اشتکى منه عضو، ییٚلہِ أکِس تانس تکلیف آسہِ، تداعى له سائر الجسد بالسهر والحمى، أکِس تانس یُس تکلیف آسہِ، اتھ تکلیفس منٛز چھِ أمِس سٕنٛدِ جسمٕکۍ سٲری انگ، سٲری اعضاء، سٲری تان، سٲری حصہٕ چھِ اتھ غمس، اتھ دگہِ، اتھ تکلیفس، اتھ مرضس منٛز شریک گژھان۔ اکھ انسان چھُ پنُن اکھ جسم تھاوان، اکھ جسد تھاوان، یتھ منٛز دٮ۪ماغ چھُ، کلہٕ چھُ، عقل چھِ، گردن چھِ، سیٖنہٕ چھُ، میادٕ چھُ، لِور چھُ، دِل چھُ، اتھٕ کھۄر چھِ، مختلف اعضاء چھِ۔ 300 کھۄتہٕ زیادٕ لُکھ ونان یِم اعضاء۔ ییٚلہِ کلس دود آسہِ، بیٛاکھ عضو چھُنہٕ امہِ موٗجوٗب آرام سۭتۍ نِندٕر ترٛاوان، وَلہٕ یہِ چھُ کلس، کھوٚن چھُ ژامُت کھۄرس، مےٚ کیٛاہ اتھ سۭتۍ؟ بلکہِ چھُ جسمُک اکھ اکھ تان أمۍ سٕنٛزِ دگہِ منٛز شریٖک گژھان۔ تُہۍ ترٛٲیِو نظر، رسول رحمتو صلی اللہ علیہ وسلم کۭژاہ عظیٖم تہٕ خوٗبصوٗرت مثال دِژ امت کی وحدتٕچ، امت کی اجتماعیتٕچ، امت کی اتحاد و اتفاقٕچ۔ کہِ یِمن مُسلمانن گژھِ اکھ أکۍ سٕنٛز دگ، اکھ أکۍ سُنٛد دود، اکھ أکۍ سُنٛد غم، اکھ أکۍ سٕنٛز پریشٲنی تِتھے کٔنۍ بیدار تھاوٕنۍ، یِتھ کٔنۍ جسمہٕ کِس أکِس تانس چھُ دود، سورُے جسم چھُ بیدار۔ إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى۔ تکلیف تہٕ بیدٲری سۭتۍ، بخار سۭتۍ چھُ أمۍ سٕنٛدِ جسمُک تان تان بیدار روزان۔ پانٛژن وقتن ہٕنٛز نمازِ منٛز ییٚلہِ تُہۍ سمان چھِو، اَمی اجتماعیتُک چھُ۔ کٲنٛسہِ آسہِ کلس دود، کٲنٛسہِ آسہِ گرس منٛز کانٛہہ مریض، کٲنٛسہِ آسہِ حاجت، کٲنٛسہِ آسہِ ضروٗرت، امہِ نمازِ ہٕنٛدِ اجتماعیت کہِ برکت سۭتۍ یِیہِ اکھ أکۍ سٕنٛدٮ۪ن غمن، بلکہِ اکھ أکۍ سٕنٛدٮ۪ن خوشین منٛز تہِ شریٖک گژھُن۔ امہِ پتہٕ چھُ اسلام تدریجی طور چٲنِس اتھ اجتماعیتس جمعہ چہِ نمازِ سۭتۍ بیٚیہِ مستحکم کران۔ اتہِ چھُنہٕ اکھ حلقہٕ، اتہِ چھُنہٕ اکھ محلہٕ، بلکہِ اتہِ چھِ محلہٕ واد، مارکیٹن ہٕنٛدۍ، دفترن ہٕنٛدۍ، کاروبٲری طبقات، بسن وٲلۍ لوٗکھ جمعہ کِس خطبس حٲضِر گژھان، جمعہ چہِ نمازِ حٲضِر گژھان۔ اور اتھ پیوٚو ناوٕے الجمعہ لاجتماع الناس فیہ لذکر اللہ۔ تِکیازِ لُکھ چھِ اتھ منٛز جمع سپدان اور تِم چھِ اجتماعیتُک اعلیٰ مظاہرٕ کران، اللہ تعالیٰ سُنٛد ذِکر کٔرِتھ، اللہ تعالیٰ سُنٛد ذِکر بوٗزِتھ۔ اور جمعہ کِس خطبس تہِ دیُت قرآن کریٖمن ناو ذکر اللہ۔ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ اے ایمان والیو، ییٚلہِ جمعہ دۄہن جمعہٕچ بانگ یی پرنہٕ، تُہۍ دوٗرِو اللہ تعالیٰ سُنٛد ذِکر بوزنہٕ خٲطرٕ، یعنی خطبہ جمعہ۔ اتھ آو ناو تھاونہٕ جمعہُک دۄہ، اتھ آو ناو تھاونہٕ خطبۃ الجمعہ، تِکیازِ مُسلمان چھِ مُختٔلِف طبقاتن، مُختٔلِف علاقن، امیر، غریب، حٲکِم، محکوم، افسر تہٕ عام انسان، کاروبٲرۍ، تاجر تہٕ خریدار، زمیٖندار، ییٚمہِ طبقٕکۍ تہِ لوٗکھ آسن، تِم چھِ اکھ أکِس سۭتۍ مُلاقات کران امہِ دۄہ۔ یِم چھِ جمع گژھان۔ مےٚ چھُ یاد، ییٚلہِ بہٕ الکلیہ سلفیَس منٛز پران اوسُس، أسۍ ٲسۍ جمعہٕچ نماز پرنہِ یوٚتتھ یِوان۔ علامہ محمد نور الدین رحمۃ اللہ علیہ ٲسۍ خطبہٕ ارشاد فرماوان۔ یتھ ٲس پرٛٲنۍ مسجد، پرٛٲنۍ تعمیٖر ییٚمیُک۔ اور امہِ پتہٕ ٲسۍ نمازِ پتہٕ ٲسۍ وٕچھان، أڑۍ ٲسۍ آسان ٹنٛگ مرگہِ پٮ۪ٹھ آمٕتۍ، أڑۍ ٲسۍ آسان بڈگامہِ پٮ۪ٹھ آمٕتۍ، أڑۍ ٲسۍ آسان اسلام آباد پٮ۪ٹھ آمٕتۍ، أڑۍ ٲسۍ آسان گاندربل پٮ۪ٹھ آمٕتۍ۔ اور تمہِ پتہٕ ٲسِکھ أسۍ امہِ آیہِ یِم وٕچھان، نمازِ جمعہ پتہٕ نیٚبرٕ کَنہِ سڑکہِ پٮ۪ٹھ مُلاقات کران، دُکاندارن تہِ اوس رش گژھان، بلکہِ عالم اسلامُک مشہوٗر سیاح محمد ناصر العبودی پننہِ کتابہِ منٛز 82ک واقعہ سیاحت فی کشمیرس منٛز لیکھان، دپان، بہٕ اوسُس جہانگیر ہوٹلس منٛز، مگر مےٚ پرُژھ، بہٕ کتہِ پرٕ نماز؟ مےٚ ہسا ہٲو أکۍ نفرن، ییٚتہِ چھےٚ جمعیتٕچ مسجد۔ دوٚپُن، بہٕ ہسا آس، مگر مسجد گٔے نہٕ مےٚ نظرِ کینٛہہ، کیازِ سڑکہِ پٮ۪ٹھ ٲسۍ صف، بہٕ تہِ گوس یِمنٕے صفن منٛز دٲخل۔ 82چہِ کتابہِ منٛز چھُ لیکھان محمد ناصر العبودی، دپان، ییٚلہِ مےٚ سلام پھِرکھ، مےٚ دوٚپ، کیازِ مےٚ وُچھ اتیُک مولوی صٲب سورہ قاف پران، مےٚ توٚگ تٔمۍ سُنٛد صحیح قرآن پرُن تہٕ بوزُن، کوٚرُن مےٚ خۄش۔ اوٚتامَتھ یِمن مسجدن منٛز بہٕ گوٚمُت اوسُس، اتہِ ٲسۍ نہٕ تجویٖدٕکۍ قوٲعدن ہٕنٛز رعایت کران، تِم مولوی صٲب، مےٚ اوس دِل تنگ گژھان۔ مگر ییٚتٮ۪تھ گوٚو مےٚ أمِس مولوی صٲبٕنۍ قرات پسند۔ مےٚ دوٚپ، بہٕ سبقہٕ ہا أمِس مولوی صٲبس۔ دوٚپُن، اَمہِ پتہٕ ہیوٚتُس بہٕ صفن منٛز گژھُن، مگر بۄنہٕ گرٛژھ ٲس دروازس پٮ۪ٹھ تیٖژاہ بیرٕ کہِ مےٚ پیوٚو واریاہس کالس پیارُن۔ اور اَمہِ پتہٕ دوٚپُکھ، نہ حظ، مولوی صٲب نیرِ وٕنہِ ژیٖرۍ۔ بہٕ پھیوٗرُس واپس ہوٹل۔ بہٕ آس پتہٕ دِگرس علامہ محمد نور الدینس یتھ مسجدِ منٛز سمکھٕنہِ مُلاقاتس۔ گوٚو، لُکھ ٲسۍ واتان کمو کمو جایو پٮ۪ٹھ، کیازِ یہِ اوس محبت، اجتماعیتُک، وحدتُک، ییٚمہِ منہجُک، ییٚمہِ مرکزیتُک، ییٚمہِ جماعتُک، اور تِمن علماء ربانیٖنن، علماء حقانیٖنن ہُنٛد، یِم کتاب و سنتُک تعلیٖم ٲسۍ شہر و گام بلا کُنہِ خوفہٕ۔ بلا کُنہِ ملامت۔ یِم ٲسۍ صحیح صحیح دیٖن واتناونہٕ اور اُمتس ٲسۍ کتاب و سنت چہِ اتھ لڑی منٛز پیرونٕچ کوٗشش کران، جمع کرنٕچ کوٗشش کران۔ مسلمانو، اسلامن دِتۍ تِم احکام، تِم عبادات، پانٛژو نمازو سۭتۍ تہِ اجتماعیتٕچ تربیت، جمعہٕچہِ نمازِ سۭتۍ اجتماعیتٕچ تربیت۔ اور تمہِ پتہٕ چھُ اللہ تعالیٰ ہن کٔر عید الاضحیٰ تہٕ عید الفطر، زٕ بٔڑۍ اجتماع۔ عید الفطر، عید الاضحیٰ، اتہِ چھُنہٕ بجہِ مٔشیٖد تہِ کینٛہہ، جمعہ مٔشیٖد تہِ کینٛہہ، اتہِ چھُ سارنٕے لوٗکن نیرُن، وسیع تر عیدگاہس منٛز جمع گژھُن۔ مردن تہِ چھُ نیرُن، زنٮ۪ن تہِ چھُ نیرُن۔ حتیٰ کہ ام عطیہ رضی اللہ عنہ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، یِمن خواتیٖنن عذر آسہِ، تِم تہِ گژھن نیرنہِ اور مسلمان سٕنٛدِس اجتماعیتس تہٕ تِہنٛدِس دعاہس گژھن شریٖک گژھٕنۍ۔ فرماو رسول رحمتو صلی اللہ علیہ وسلم، ییٚمِس خوتوٗنہِ پنُن پردٕ آسہِ نہٕ، تٔمۍ سٕنٛز وٮ۪س، تٔمۍ سٕنٛز ہمشیرٕ یا بیٛاکھ خوتوٗن، سۄ گٔژھ پنٕنۍ چادر، پنُن جلباب، پنٕنۍ اوڑنی تٔمِس دِنۍ، سۄ تہِ گٔژھ عیدگاہ نیرٕنۍ۔ تِکیٛازِ اسلامس چھِ اجتماعیت مطلوب، اسلامٕچ قوت مطلوب، اسلامٕچ طاقت مطلوب۔ چھُ اسلامُک شعار کہ مسلمان گژھن پننہِ وجوٗدُک اظہار کرٕنۍ، پننہِ اجتماعیتُک اظہار کرُن، پننہِ وحدتُک اظہار کرُن، تاکہ تِم مسلمان یِہنٛدٮ۪ن دِلن منٛز خوف چھُ، یِہنٛدٮ۪ن دِلن منٛز کمزوری چھِ، سۄ گژھِ مسلمانن ہٕنٛدِ بڑِ اجتماع سۭتۍ زائل۔ اور تٔمِس گژھِ نہٕ وحشت محسوٗس، تٔمِس گژھِ نہٕ تنہٲیی محسوٗس، تٔمِس لگہِ نہٕ یہِ دھوکہٕ، ظٲہرا ما چھُس حقس پٮ۪ٹھ پکن وول بٕے یوت۔ مگر ییٚمہِ ساتن وٕچھ سُہ اہل سنت والجماعتن ہٕنٛز اکھ بٔڑ تہٕ وسیع جماعت، اور بہٕ چھُس ییٚمہِ اُمتِ مسلمہ کہِ جسدُک اکھ پارٹ، بہٕ چھُس امیُک اکھ حصہٕ، أمِس بڑِ اعتماد، أمِس بڑِ عزم، أمِس بڑِ جذبہٕ، أمِس بڑِ حوصلہٕ، اور یہِ بنہِ باقین خٲطرٕ اتھ اجتماعیتس منٛز دٲخل کرنُک باعث۔ مسلمانو، پوٗرٕ دُنیہکٮ۪ن مسلمانن أکِس وسیع اجتماعیتس منٛز، اُمت کِس وحدت کِس رنگس منٛز رنگنہٕ خٲطرٕ کوٚر اللہ تعالیٰ ہن، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔" أکِس انسان سٕنٛز، أکِس مسلمان سٕنٛز زندگی منٛز چھُ اکہِ پھِرِ حج بیت اللہ فرض۔ اور یہِ حج بیت اللہ چھُ پرٛٮ۪تھ ؤریہِ یِوان۔ امہِ خٲطرٕ چھُ بیت اللہُک، "وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ۔" اور یِمن لوٗکن منٛز کر حجٕچ ندا، یِم یِنَے "مِنْ كُلِّ فَجٍّ عَمِيقٍ"، یِم یِن دُنیہکہِ پرٛٮ۪تھ کوٗنہٕ منٛزٕ، پرٛٮ۪تھ پہاڑی منٛز، پرٛٮ۪تھ وادی پٮ۪ٹھ، یِم کرن قصد بیت اللہ۔ تِکیٛازِ تتہِ گژھِ، اوٚتامَتھ اوس علاقٲیی مسلمانن ہُنٛد، اوٚتامَتھ اوس محلہٕ کٮ۪ن مسلمانن ہُنٛد، اوٚتامَتھ اوس اکہِ علاقہٕ کٮ۪ن مسلمانن، اکہِ سٹیٹ کٮ۪ن مسلمانن، اکہِ مُلکہٕ کٮ۪ن مسلمانن اجتماع ظٲہِر گژھان، تِہنٛز قوت ظٲہِر گژھان۔ مگر وۄنۍ گژھِ اُمت مسلمہ ہٕنٛز اجتماعی قوت ظٲہِر گژھٕنۍ۔ اور تمہِ خٲطرٕ خانہ کعبہ، اور تمہِ خٲطرٕ میدان عرفات، تمہِ خٲطرٕ مشعر حرام مزدلفہ، تمہِ خٲطرٕ منہٕچ وادی، ییٚتہِ مسلمان عرب چھا، عجم چھِ، حاکم چھا، محکوم چھِ، سیاہ فام چھا، سفید فام، انگریز چھا، یا چھُ فارسی، یا چھُ تورٲنۍ، یُس چھُ تُس چھُ۔ یُس تٔمۍ سُنٛد لباس چھُ، یۄس تٔمۍ سٕنٛز زبان چھِ، یۄس تٔمۍ سُنٛد قبیلہٕ چھُ، تِم سٲری امتیازات ختم۔ اسلامٕچ اجتماعیت۔ یِہوٚے وجہ چھُ، نہ چھُ بادشاہن شاہانہ لباس لاگُن، نہ چھُ شاہانہ تاج کلس پٮ۪ٹھ تھاوُن۔ أڑۍ ما انہن کراکلی لٲگِتھ، أڑۍ ما انہن چیچن ٹوٗپۍ لٲگِتھ، أڑۍ ما انہن کٲشِر ٹوپہٕ لٲگِتھ، أڑۍ ما انہن عربُک تاج لٲگِتھ۔ نہ، کلس پٮ۪ٹھ چھُنہٕ کِہیٖنۍ تھاوُن، کلس پٮ۪ٹھ چھُنہٕ کِہیٖنۍ تھاوُن۔ بدنس پٮ۪ٹھ ما آسہِ ہن اڑٮ۪ن قۭمتی لباس اور اڑٮ۪ن آسہِ ہا بے زٲری، بے بسی، فقر و فاقہ ہُنٛد کمزور، پھٹا پرانا لباس۔ اتہِ چھُ سفید تہبند، اتہِ چھِ سفید ژادر، یِہوٚے چھِ بدنس لپٹٕنۍ۔ تِتھے کٔنۍ یِتھ کٔنۍ ماجہِ ہٕنٛدِ شِکمہٕ ژٕ یتھ دُنیاہس منٛز آکھ۔ نہ اوسُکھ تمہِ ساتہٕ ژٕ عرب، نہ اوسُکھ ژٕ تمہِ ساتہٕ عجم، نہ اوسُکھ تمہِ ساتہٕ امیر، نہ اوسُکھ ژٕ تمہِ ساتہٕ غریب۔ ژٕ آکھ صرف، صرف اکھ انسان بنان۔ سُہ انسان ییٚمِس اللہ تعالیٰ ہن قبیلہٕ بنٲو پہچان خٲطرٕ، علاقہٕ بنٲو پہچان خٲطرٕ، زبٲنۍ بنٲو پہچان خٲطرٕ، باقی باقی چیٖز یِم آیہِ پہچان خٲطرٕ، مگر الا لا فضل لعربی علی عجمی۔ کٲنٛسہِ عربس چھنہٕ عجمس پٮ۪ٹھ عربی آسنہٕ موٗجوٗب فضیلت۔ ولا لعجمی علی عربی، نہ کٲنٛسہِ عجمیس عربس پٮ۪ٹھ۔ ولا لاحمر علی اسود، نہ کٲنٛسہِ سفید فامس سیاہ فامس پٮ۪ٹھ۔ ولا لاسود علی احمر، نہ کٲنٛسہِ سیاہ فامس سفید فامس پٮ۪ٹھ۔ ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ منٛز چھُ رۄبس نِش معزز، رۄبس نِش محترم، رۄبس نِش بوٚڑ مقام تھاون وول، یُس تۄہہِ منٛز تقواہس منٛز، پرہیزگٲری منٛز ساروی کھۄتہٕ بوٚڑ آسہِ۔ انسانس، عالم انسانیتس آو انسانیتُک، مساواتُک، یکجہتی ہُنٛد، وحدتُک درس دِنہٕ، اجتماعیتُک درس دِنہٕ۔ سیاہ فام، أمِس تہِ یِہوٚے لباس۔ اور أمِس تہِ زبٲنۍ پٮ۪ٹھ یِمے الفاظ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ یِہوٚے پران ہندوستٲنۍ تہِ، یِہوٚے پران پٲکِستٲنۍ تہِ، یِہوٚے پران افغٲنۍ تہِ، یِہوٚے پران نیپٲلۍ تہِ، یِہوٚے پران چیٖنی تہِ، یِہوٚے پران افغٲنۍ تہِ۔ گوٚو، کلکم من آدم و آدم من تراب۔ سٲری چھِو آدمس سۭتۍ اولاد، اور آدم آو میٚژِ سۭتۍ پٲدٕ کرنہٕ۔ ییٚلہِ تُہۍ سٲری آدمس سۭتی چھِو، تیٚلہِ گٔژھِو نا تُہۍ کُنی آسٕنۍ۔ تُہۍ گٔژھِو نا اکٲے بٔڑ فیملی آسٕنۍ۔ اکہِ خاندانٕکۍ، اکہِ فیملی ہٕنٛدۍ افراد تہِ چھِ مکان چہِ تنگی، وسٲیلن ہٕنٛدِ امہِ تنوع کہِ اعتبار الگ الگ مکان بناوان، مگر الگ مکان بناونہٕ سۭتۍ چھِنہٕ تِہنٛدۍ دِل الگ گژھان کینٛہہ، تِہُنٛد رشتہٕ ختم گژھان کینٛہہ۔ اے آدم سٕنٛدیو اولادو، کینٛہہ بسٲو مےٚ امریکہس منٛز، کینٛہہ بسٲو مےٚ افریقہس منٛز، کینٛہہ بسٲو مےٚ ایشیاہس منٛز، کینٛہہ بسٲو مےٚ آسٹریلیاہس منٛز، یِمن براعظمن منٛز تُہۍ تقسیٖم گٔیوٕ، مگر تُہۍ چھِو سٲری آدم سٕنٛدۍ اولاد، تُہۍ چھِو سٲری برابر، کٲنٛسہِ چھَنہٕ کٲنٛسہِ پٮ۪ٹھ فضیلت۔ فضیلتُک معیار چھُ تقویٰ، فضیلتُک معیار چھُ اسلام، فضیلتُک معیار چھُ عملِ صالح۔ گوٚو اسلام پننہِ گرِکہِ محلچہِ مسجد پٮ۪ٹھ اور دُنیہٕچہِ ساروی کھۄتہٕ بجہِ مسجد، المسجد الحرام۔ یہِ ماجہِ ہٕنٛدِ اتھ کۄچھِ پٮ۪ٹھ عرفات کِس وسیع تر مٲدانس منٛز، یُس اسہِ عرفاتُک مٲدان، وقوف عرفات، محشرس منٛز کھڑا گژھنُک تصور چھُ دِوان، دُنیاہس چھُ ٲخرتس سۭتۍ جوڑان۔ تہٕ یہِ چھُ تدریجی تہٕ مرحلہٕ وائز اُمتس نہ صرف اجتماعیتس، وحدتس سۭتۍ جوڑنُک اکھ قرآنی مزاج، قرآنی حکمت عملی، نبی اکرم صلی اللہ علیہ وسلم فرمانٕچ حکمت عملی، بلکہ چھُ انسان ییٚمہِ دُنیا پٮ۪ٹھ ٲخرتس سۭتۍ جوڑنٕچ تربیت، اور امی خٲطرٕ چھُ سون دین اسلام۔ دُنیاہس منٛز گٔے لُکھ تقسیٖم، دُنیاہس منٛز گٔے لُکھ گروپن منٛز، گروہن منٛز، مگر یِم گٔے پننہِ وحدتٕکۍ اساسیات فراموش کرنہٕ سبب۔ اسہِ چھُ اللہ تعالیٰ سُنٛد دیٖن، واریاہ چھِ ونان اللہ تعالیٰ سُنٛد دیٖن، مگر اتھ اللہ تعالیٰ سٕنٛدِس دیٖنس رہبری کرنہٕ خٲطرٕ آو رہبر کامل حضرت محمد عربی صلی اللہ علیہ وسلم۔ اسہِ چھُ یہِ اعتقاد، اسہِ چھُ یہِ ایمان کہِ دیٖن گژھِ مکمل، گوٚو مکمل عرفات کِس مٲدانس منٛز۔ مگر ییٚلہِ لوٗکھ عرفٲتی دیٖنس فالو کرن، یِم گژھن کُنی آٹومیٹکلی۔ مگر ییٚلہِ لوٗکھ اتھ منٛز، اتھ چھِ ونان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، اتھ چھِ ونان نقل، اصول فقہ چھِ اصطلاح۔ اور اتھ مقابلہٕ یِم لُکھ رایَن تہٕ قیاسن پٮ۪ٹھ پٔکۍ، تتھ چھِ ونان عقل۔ یوٚتتھ تامتھ لوٗکھ نقلہِ سۭتۍ، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، یہِ حظ منحصر، محدوٗد روٗدۍ، توٚتتھ تامتھ اوس تِہنٛدٮ۪ن صفن منٛز اجتماعیت۔ مگر ییٚلہِ لوٗکھ نقل لٔگۍ سمجھنہِ پننہِ عقلہِ معیارٕ سۭتۍ، عقلن ہُنٛد تفاوت، عقلن ہٕنٛدۍ درجات ٲسۍ مختلف۔ نتیجتاً یِمو عقل کٔر مقدم، اللہ تعالیٰ سٕنٛدِس فرمانس یا رسول اکرم صلی اللہ علیہ وسلم فرمانس، تِم گٔے امہِ عقلی تفاوت سۭتۍ مختلف لاینن، مختلف گروپن، مختلف گروہن منٛز تقسیٖم۔ یا ییٚلہِ نہٕ کٲنٛسہِ انسانن کتاب اللہ تہٕ سنت رسول اللہ پانس خٲطرٕ زون کٲفی، عرفٲتی دیٖن زون پانس خٲطرٕ کٲفی، یِنہٕ وٲلۍ ایڈیشن، تِمو کٔرۍ تِم تقسیٖم، تِمو کٔرۍ تِم گروپن منٛز تقسیٖم۔ سون ایمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ امام اعظم۔ ییٚمہِ ساتن لوٗکو کائناتس منٛز مختلف فلسفن منٛز، مختلف شعبن منٛز، مختلف گروہن منٛز بدل بدل امام اعظم ژھٲنٛڈ اور حقیقی محمد رسول اللہ صلی اللہ علیہ وسلم نہِ اطاعت نِش پھِرُکھ بُتھ، پننٮ۪ن امامن کُن وٕچھِتھ کٔرٕکھ قول مصطفیٰ ہس تاویل، یا کٔرٕکھ تحریف، یا کٔرٕکھ تنسیخ، یا کٔرٕکھ تضعیف، یا دِتُکھ سُہ کمزور قرار۔ نتیجتاً امہِ رجحان سۭتۍ گٔے تِم تہِ افتراقٕکۍ اور امت کہِ وحدت کہِ صراط مستقیم نِش گٔے تِم لۄکچن پگڈنڈین پٮ۪ٹھ روان۔ اور امہِ سۭتۍ گٔے اسلامس منٛز، مسلمانن منٛز گروہ بندی ہُنٛد آغاز۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم یہود و نصارہ ہٕنٛدِ افتراقُک، فرقن منٛز تقسیٖم گژھنٕچ حقیقت بیان کٔر، تتہِ فرمووُکھ، یتھ امتس تہِ چھُ چیلنج درپیش، مگر یتھ امتس منٛز گژھِ نہٕ سُے طبقہٕ متاثر، یتھ طبقس ما انا علیہ الیوم و اصحابی، محمد رسول اللہ صلی اللہ علیہ وسلم سنتن تہٕ صحابن ہٕنٛدِس جماعتس سۭتۍ یِم لوٗکھ وابستہٕ روزن، تِم گژھن نہٕ گروہ بندی تہٕ افتراقٕکۍ شکار کینٛہہ۔ الحمدللہ، رب سُنٛد بوٚڑ فضل تہٕ احسان چھُ کہِ أسۍ چھِ تِم لوٗکھ یِمو پنُن اوڑنا بچھونا، یِمو لوٗکو پنُن منہج، یِمو لوٗکو پنُن طریقہ عبادت، یِمو لوٗکن پنُن طرز عبادت دین اسلام کیو عین تقاضو مطابق قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم بنو۔ ربن تُلۍ مبارک علماء، ربن تُلۍ بٔڑۍ بٔڑۍ مجتہدین، ربن تُلۍ ییٚمہِ امتٕکۍ اولیاء کرام، ربن تُلۍ ییٚمہِ امتٕکۍ فقہاء عظام، ربن تُلۍ ییٚمہِ امتٕکۍ محدثین کرام۔ تِمو لیوٚکھ، تِمو پوٚر، تِمو کٔر تربیت امتس۔ اور یہِ امت آیہِ قال اللہ تہٕ قال رسول اللہ۔ اور یہِ سلسلہٕ روزِ قیامتس تام جٲری۔ لا تزال طائفة من امتی ظاہرین علی الحق لا یضرهم من خذلهم حتی تقوم الساعة۔ ییٚمہِ امتُک اکھ طبقہٕ روزِ صحیح اسلام لوٗکن ونان قیامتس تام۔ تِمن خلاف گژھن سٲزش، تِمن خلاف گژھن منصوبہٕ، مگر تِہنٛز تِم سٲزشہٕ، تِہنٛدۍ تِم منصوبہٕ، تِم گژھن کامیاب اور کلمۃ اللہ روزِ ہی العلیا۔ اللہ تعالیٰ سُنٛد کلمہٕ، کتاب اللہ تہٕ سنت رسول اللہ صلی اللہ علیہ وسلمٕچ تعلیٖم، یہِ روزِ قیامتس تام جٲری۔ یہِ چھِ پیشن گویی حضرت صادق المصدوق پیغمبر آخر الزمان صلی اللہ علیہ وسلم، یہِ ہیٚکہِ نہٕ غلط ٲسِتھ۔ اَسہِ چھُ اَتھ پٮ۪ٹھ مکمل ایمان، اَسہِ چھُ اَتھ پٮ۪ٹھ مکمل ایمان۔ اور اَسہِ خٲطرٕ چھُ یہِ اعزاز، گرچہ عملہِ منٛز چھِ أسۍ کمزور، گرچہ کہِ عملہِ منٛز چھِ أسۍ کمزور، مگر اصوٗل چھِ سٲنۍ مضبوٗط، بُنیاد چھِ سٲنۍ مضبوٗط، دعوت چھِ سٲنۍ مضبوٗط، نہج چھِ سٲنۍ مضبوٗط۔ اور انشاءاللہ یِہوٚے دعوت، یِمے اصوٗل، یِہوٚے منہج، یِہوٚے جماعت حقہ، یِہوٚے طائفہ منصورہ، اَمی سۭتۍ میلہِ سانٮ۪ن دِلن واٹھ، اَمی سۭتۍ گژھِ سانٮ۪ن صفن کُن، اَمی سۭتۍ گژھن دِلن ہٕنٛدۍ کیٖنہٕ دوٗر، اور اَمی سۭتۍ گژھِ افتراق تہٕ انتشارٕکۍ اسباب دفن انشاءاللہ۔ اور بہٕ کرٕ ییٚتٮ۪تھ گُزٲرِش، یُس توحید وول چھُ آسان، یُس سنت رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ اعتقادن عٲمِل چھُ آسان، فرمو رسول اکرم صلی اللہ علیہ وسلم، توحید وٲلِس ہیٚکہِ نہٕ شیطان شرکٕکۍ دروازٕ أژِتھ کینٛہہ۔ سنت وٲلِس ہیٚکہِ نہٕ شیطان بدعت کہِ دروازٕ اندر أژِتھ کینٛہہ۔ اکھ دروازٕ چھُ أمِس خٲطرٕ یَلہٕ، توحید و سنت والٮ۪ن کمزور کرنہٕ خٲطرٕ اکھ دروازٕ، اکھ دروازٕ۔ خبردار اے مسلمانو، ییٚلہِ رسول ہاشمی صلی اللہ علیہ وسلم کٔرِو گۄڈے بیان کمزوری ہٕنٛز وتہٕ کم چھِ اور کپٲرۍ ہیٚکہِ شیطان سُنٛد بس چٔلِتھ، تیٚلہِ تِم مسلمان یِم معوذات چھِ پران، شیطانس چھِ قرآن پرنہٕ وِزِ تہِ پناہ۔ منگان۔ تِم مسلمان کۭتیاہ گٔژھۍ زیرک، چالاک، دانا بنٕنۍ کہ أسۍ کرو شیطان سٕنٛدۍ سٲری چور دروازے بند۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، جزیرۃ العرب والٮ۪ن ییٚلہِ توحید و سنتٕچ نعمت میج، فرمون شیطانا گوٚو مایوس، وۄنۍ نا ہیٚکِو نہٕ تۄہہِ شرک کرنٲوِتھ کینٛہہ، وۄنۍ نا ہیٚکِو نہٕ تۄہہِ بدعتن منٛز مبتلا کٔرِتھ کینٛہہ، ولکن بالتحریش بینہم۔ اکھ وار چلوٕ تٔمۍ سُنٛد۔ سُہ تار کیٛاہ چھُ؟ سُہ وار کیٛاہ چھُ؟ محمد تہٕ احمد، 40 ؤرین ہُنٛد یارانہٕ، 10 ؤرین ہُنٛد دوستانہٕ۔ مگر یی أتی بیٛاکھ، یِہوٚے وَنہِ محمدس، احمدن وَنہِ یہِ راتھ یِتھ کٔنۍ۔ اور یہِ شخص پننہِ قلت تجربہٕ سۭتۍ، پننہِ کم پختگی، دماغی پختگی سۭتۍ، 40 تہٕ 10 ؤرین ہُنٛد پنُن تجربہٕ دفن کٔرِتھ، امہِ اکہِ کتھِ سۭتۍ پنُن رشتہٕ کمزور کران، پننہِ صفہٕ جدا کران۔ کیازِ راتھ پکنٲو أکۍ نفرن کھیٚیہِ چُغلۍ۔ أمۍ ؤنۍ کتھ، یہِ سونٛچنہٕ بغٲر، اما أمۍ کیازِ ؤنۍ؟ أمِس کیٛاہ مقصد اوس؟ أسۍ ما کرہو أمۍ سٕنٛزٕے وتھ بنٛد؟ اسہِ ما ٲس أمۍ سٕے بین لاگٕنۍ؟ مگر اسہِ چھُ پننٮ۪ن 40، 10، 15، 5 ؤرین ہُنٛد مٔشِتھ گژھان اور أسۍ چھِ أکِس چُغلۍ کھٮ۪نہٕ وٲلۍ سٕنٛز چُغلہِ پٮ۪ٹھ پنٕنۍ اجتماعیت، پنٕنۍ یکجہتی، پنُن برادرہُڈ، پنُن یارانہٕ، پنٕنۍ دوستان چھِ أسۍ دفن کران۔ ییٚلہِ زن سٲنۍ سلف ٲسۍ ونان، ییٚلہِ تِہنٛدِس بٲے سٕنٛدِ طرفہٕ تۄہہِ کانٛہہ یِژھ تِژھ کتھ آیہِ، خلاف توقع گوٚو کانٛہہ معاملہٕ، ابحث لہ 70 عذرا، 70 عذر ژھانٛڈ ژٕ تٔمِس خٲطرٕ۔ ہے، شاید آسہِ تٔمۍ یہِ ووٚنمُت، تٔمۍ آسہِ یِتھ کٔنۍ ووٚنمُت۔ شاید آسہِ تتھ یہِ وجہ، شاید ما آسہِ أمِس بوزنس فرق گٔمٕژ، شاید آسہِ أمۍ فلٲنِس متعلق ووٚنمُت، مگر أمۍ سمجھ۔ یِتھے کٔنۍ چھِ ژےٚ أمِس خٲطرٕ عذر ژھانٛڈٕنۍ کوٚت تام؟ 70 تام۔ ییٚلہِ 70 عذر ژھٲنٛڈِتھ تہِ ژےٚ پننِس بٲیِس خٲطرٕ عذر قابلِ قبوٗل میوٗل نہٕ، امہِ پتہٕ چھُے ژےٚ حُکم، فقل لعل لہ عذرا۔ تمہِ پتہٕ ون، دپ، مےٚ توٚر نہٕ عذر فکرِ، مگر آسہِ ما أمِس کانٛہہ وجہ، آسہِ ما أمِس کانٛہہ عذر؟ مگر أمۍ سٕنٛز یہِ چغل خوری، أمۍ سٕنٛز یہِ خبر پکناوٕنۍ، أمۍ سٕنٛز یہِ افواہ بٲزی، یِم دِژٕ پننِس رشتس، پننِس تعلقس، پننِس جماعت کِس وحدتس، پنٕنۍ اجتماعیت پامال کرنس منٛز مہ بن أمۍ سُنٛد معین، مددگار تہٕ مُمد کینٛہہ۔ بلکہ چھُ شریعت اسلامیہ ژےٚ تحقیقُک حُکم دِوان، تثبتُک حُکم دِوان۔ اور یِہوٚے وجہ چھُ کہ قرآنن ہیٚچھنٲو اَسہِ تِم آداب، یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔ اے ایمان والیو، ییٚلہِ کانٛہہ خبر پکناون وول خبرا پکناوِ، اتھ مہ کٔرِو یکدم پژھ کینٛہہ، اتھ کٔرِو تثبت، اتھ کٔرِو تحقق، اتھ گٔژھِو گہرایی منٛز، وٕچھِو اتھ پتہٕ کیٛاہ چھُ، امیُک پس منظر کیٛاہ چھُ، یہِ ونن وولے ونان چھُ کیٛازِ چھُ، یہِ کتھ ہے پکناوان تہٕ کیٛازِ، کیٛازِ یہِ یِیہِ نہٕ تۄہہِ جلد بٲزی منٛز کٲنٛسہِ ہٕنٛز کتھِ پژھ کٔرِتھ کانٛہہ تیُتھ قدم تُلِو یتھ قدمس پٮ۪ٹھ پتہٕ پیٚیہِ تۄہہِ ندامت تُلٕنۍ۔ یِم سٲری چیٖز، یِم آداب، یِم تعلیٖمات کیٛازِ آیہِ دِنہٕ؟ یِم آیہِ دِنہٕ اَسہِ پننِس وحدتس پوچھر دِنہٕ خٲطرٕ، استحکام دِنہٕ خٲطرٕ، پنٕنۍ اجتماعیت مضبوٗط کرنہٕ خٲطرٕ، پنٕنۍ جماعت مضبوٗط کرنہٕ خٲطرٕ۔ اور فرموو رسول اکرم صلی اللہ علیہ وسلم، شیطان ہیٚکہِ تۄہہِ پانہٕ وٲرۍ تُلِتھ، ولکن بالتحریش بینہم۔ توحید وٲلِس، اتباع رسول وٲلِس گژھِ نہٕ شرکہٕ کہِ بدعت کہِ وتہِ غٲلب شیطان کینٛہہ۔ آ، اگر غٲلب گژھٮ۪س، سُہ تُلہِ تِمن پانہٕ وٲرۍ، لڑٲے تُلٮ۪کھ، جھگڑٕ تُلٮ۪کھ، افتراق تُلٮ۪کھ۔ کیازِ نفس چھُ سارنٕے، یہِ نفسٲنیتٕچ پنٕنۍ تقاضہٕ آسان۔ اتٮ۪تھ چھِ واریاہ انسان ہاران، واریاہ انسان چھِ پنٕنۍ عقل تہِ اتٮ۪تھ راوراوان۔ لہذا مسلمانو، یُس یہِ ولکن بالتحریش بینہم، اسلٲمی اجتماعیتس پامال کرنہٕ خٲطرٕ، یُس یہِ شیطان سُنٛد اکھ دروازٕ چھُ، یہِ چھُنہٕ اَسہِ جماعت ہٕنٛدِ سطحسٕے یوت پٮ۪ٹھ کینٛہہ، یہِ چھُ گرِ کِس سطحس پٮ۪ٹھ تہِ۔ یہِ چھِ أکِس فیملی منٛز اگر پانٛژھ ممبر چھِ، یہِ چھُ تِمن خٲطرٕ، بلکہِ یہِ چھُ خاندارس تہٕ خاندارنہِ تہِ، یہِ چھُ مٲلِس تہٕ اولادن تہِ، یہِ چھُ باین تہٕ باین تہِ۔ کۭتہن باین پیٚیہِ جُدٲیی، أکۍ نفرن ترٛوو پھیُر۔ کۭتہن والدینن گٔے اولاد دوٗر، ہمساین ترٛوو تیُتھُے۔ اور کۭژن خواتیٖنن گٔے طلاق، محض امہِ موٗجوٗبن کہِ ہمساے خاتوٗن ژاے، تٔمۍ سٕنٛدۍ کتھا ؤنِتھ، ولکن بالتحریص بینہم۔ کۭتہن چھُ طلاق گژھان، کۭتہن چھُ قتل گژھان، کۭتہن چھِ کم کم مصٲیب گژھان، مگر یِم چھِ تیٚلی گژھان ییٚلہِ أسۍ شیطان سٕنٛز یہِ وتھ یَلہٕ چھِ تھاوان۔ پنُن پان کٔرِو مضبوٗط، پنُن ایمان کٔرِو مضبوٗط، پنُن علم کٔرِو مضبوٗط، پننہِ عملہٕ کٔرِو مضبوٗط۔ شیطانس مٔنٛگِو پناہ، شیطان سٕنٛدٮ۪ن چالن مٔنٛگِو پناہ، شیطان سٕنٛدٮ۪ن معاونن تہٕ مددگارن، تِمن نِش مٔنٛگِو پناہ۔ اور یِم شرٕکۍ آلہ کار چھِ، تِمن نِش روٗزِو دوٗر۔ یِم خٲرٕکۍ علم بردار چھِ، تِمن سۭتۍ گٔژھِو کھڑا۔ اللہ تعالیٰ کٔرِنو دُنیا تہِ آباد، رب العالمین کٔرِنو عقبیٰ تہِ آباد۔ ماہِ رمضان چھُ پکان، تمہِ خٲطرٕ چھِ وسیع تیٲری کرٕنۍ، علمٕچ، ایمانٕچ، عملن ہٕنٛز، تلاوتٕچ، تدبرٕچ، توبہٕچ۔ اور اگر پٔتِم آسہِ کٲنٛسہِ بقایا، تہٕ سُہ چھُ یِمنٕے دۄہن مکمل کرُن قضا۔ اگر کٲنٛسہِ پٔتِم آسہِ وٕنہِ تہِ، خاص طور خواتیٖنن، یِم عذرٕ موٗجوٗب ترٛاوان، پتہٕ چھِ تسویٖفُک شکار گژھان، آز تھاوو، نوِ رٮ۪تہٕ تھاوو، بیٚکہِ رٮ۪تہٕ تھاوو۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا کہ اگر کٲنٛسہِ خاتوٗنہِ اتھ ٹایمس تام تہِ باقی آسہِ روٗزمٕژ، رمضانُک پیٖریڈ یِنہٕ برونٛہہ برونٛہہ گژھن تِم پنٕنۍ پٔتِم قضا مکمل کرٕنۍ، مگر استقبال خٲطرٕ چھِ أزی پٮ۪ٹھ تیٲری کرٕنۍ۔ پننیو عملو سۭتۍ، عملن منٛز چھِ بہتری انٕنۍ، تِکیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان کہ رسول رحمت صلی اللہ علیہ وسلم وٕچھ نہٕ اَسہِ تیٖتیٛاہ رمضان پتہٕ کُنہِ رٮ۪تس منٛز روزٕ تھاوان، ییٖژاہ تِم روزٕ ٲسۍ تھاوان کتھ منٛز؟ یتھ شعبانس منٛز۔ اور یِتھے کٔنۍ تلاوت قرآنُک تہِ اوس تقاضہٕ بڑان، اور یِم امِکۍ بیٚیہِ معاملات چھِ، تِمن منٛز تہِ ٲسۍ زیادٕ بہتری انان حضرت رسول اکرم صلی اللہ علیہ وسلم رمضان کِس استقبالس منٛز۔ اللہ تعالیٰ دِیِن اسہِ، اللہ تعالیٰ دِیِن تۄہہِ، اللہ تعالیٰ دِیِن سانٮ۪ن آل اولادن، اللہ تعالیٰ دِیِن سانٮ۪ن خواتیٖنن، سانٮ۪ن ہمشیرن، سانٮ۪ن بچن، اللہ تعالیٰ دِیِن تِمن تہِ توفیق یتھ عظیم رٮ۪تس، شہر الغفران، شہر الرحمہ، شہر العتق من النار۔ یہِ چھُ سورُے رٮ۪تھ رحمتُک رٮ۪تھ، یہِ چھُ سورُے رٮ۪تھ مغفرتُک رٮ۪تھ، یہِ چھُ سورُے رٮ۪تھ جہنم کہِ نارٕ نِش آزٲدی ہُنٛد رٮ۪تھ۔ اتھ گژھِ قدر کرٕنۍ، نہ کہِ تِمن لُکن ہُنٛد دعویٰ یِم دپان چھِ گۄڈٕنیُک چھُ رحمت، دوٚیِم چھُ مغفرت، ترٛیٚیِم چھُ، سُہ چھُ حدیثٕے ضعیف، سُہ چھُ حدیث کمزور۔ صحیح چھُ یہِ کہِ یہِ چھُ سورُے رحمتُک، یہِ چھُ سورُے مغفرتُک، اور یہِ چھُ سورُے جہنم کہِ نارٕ نِش آزٲدی ہُنٛد رٮ۪تھ۔ اللہ تعالیٰ کٔرِن سانہِ گردن تہِ از نارِ جہنم آزاد۔ رب العالمین کٔرِن سانٮ۪ن گۄنہن درگُزر، سانٮ۪ن عٲبن ستر، اور رب العالمین دِیِن اسہِ اتھ ماہِ مبارکس منٛز زیادٕ کھۄتہٕ زیادٕ اسلام کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرنُک توفیق، زیادٕ کھۄتہٕ زیادٕ تلاوت قرآن، زیادٕ کھۄتہٕ زیادٕ شب بیدٲری، راتس تراویح پرُن، قیام کرنُک دِیِن اللہ تعالیٰ توفیق، اور اسہِ دِیِن اللہ تعالیٰ زیادٕ کھۄتہٕ زیادٕ ایثار تہٕ قربٲنی اسلٲمی کازس خٲطرٕ، اسلٲمی ادارن خٲطرٕ، اسلٲمی جماعتن خٲطرٕ دِیِن اللہ تعالیٰ زیادٕ کھۄتہٕ زیادٕ اسہِ لول برنُک توفیق یتھ عظیم نیکین ہٕنٛدِس موسم بہارس منٛز۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ قبوٗل، رب العالمین کٔرِن اسہِ تہِ قبوٗل۔ أقول قولي هذا وأستغفر الله لي ولكم.